دَپان، لوگ گرمی میں اپنے گھر سے بھاگ جاتے ہیں اور کلو میں ڈبکیاں لگاتے ہیں، اور کلو میں ڈبکیاں لگاتے ہیں۔ یہ تو گرمی ہے، یہ تو گرمی ہے، نانی یاد دلا دیتی ہے گرمی۔ آہا گرمی۔ ہتے چاے مانگا تھا بے۔ اورٕ ما چھُ گرم، ژٕ کیٛاہ چاے چیٚیَکھ؟ ہتے چاے چھِ مےٚ نشہٕ۔ گرمی چھِ تاوان، مگر چاے چھُ نشہٕ۔ صُبحن پٮ۪ٹھ چیٚیہِ ژےٚ کمٕے چاے، بہٕ چھُس دَپان ژےٚ چھے یٔڈ کِنہٕ ٹنکی؟ ہتے مےٚ مسلہٕ وۄتھ، ژٕ ما چھکھ بیقل؟ مےٚ وۄتھ مسلہٕ۔ ہُپٲرۍ چھُ کران ژھٹھ ژھٹھ گرمہٕ سۭتۍ۔ صُبحن ہتے کیٛاہ گوس، کیٛاہ گوس؟ ہتے مےٚ آو دب۔ ہتے کٔر نا یِمن پاورٕ والٮ۪ن تہِ ژھٹھ ژھٹھ، أسۍ نا یِم نہٕ پاورٕے تھاوان۔ کانٛہہ چھُے علاج، ژےٚ بَنی نا نٮ۪بر کُن گژھُن، سرٛان کرُن نٮ۪برٕ کَن۔ بہٕ ہا یِمے سرٛان کٔرِتھ۔ یزار تھاو نا، یزار نِم سۭتۍ۔ ہاے گرمی۔ خدایا، نار چھُ پٮ۪ٹھٕ نار، مےٚ چھُنہٕ تران فِکری کٔرمٕتۍ کۭتیٛاہ گۄناہ چھِ اَسہِ۔ یُہُس پٮ۪ٹھٕ زٲلۍ أسۍ خۄدا صٲبن، ونٛدس تہِ چوب، رٮ۪تہٕ کالہِ تہِ چوب۔ چھُنا صحیح، چھُنا میانہِ پانہ؟ ترٛاوَکھ نا ڈافا، ییٚتھی بیٚہمہٕ بہٕ، یُتھ مےٚ نہ گرمی پورِ، نہ شیٚہجار پورِ۔ بہٕ ترٛاوَے پانہ۔ اما یہِ کۄس لاش اکھ چھِ ییٚتہِ تھَس؟ مول! مول! کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ وۄنۍ کَرنے، وۄنۍ ہے ورفتٲری کَرنے۔ کیٛاہ حظ یہِ؟ مےٚ ہا گوٚو شک، مےٚ دوٚپ ژےٚ ما چھُے آبَس منٛز دم لوٚگمُت، وۄنۍ چھُکھ بٔٹھِس پٮ۪ٹھ کھوٚتمُت مٔرِتھ۔ ہتو اورٕ چھِنہٕ آز سٲری یِتھَے کٔنۍ کۄلَن منٛز شۄنٛگِتھ، مےٚ تہِ ہا ترٛایہِ تو آز حظ چھُ اورٕ دم پھٔٹۍ۔ اورٕ موٗدۍ تیٖتیٛاہ گرمہٕ سۭتۍ، تیٖتیٛاہ یَتھ نہٕ حدٕے چھُ۔ یَتھ منٛز ژٕ سرٛان کرنہِ چھُکھ آمُت، اَمہِ کھۄتہٕ زیادٕ چھِ أسۍ آسان گرِ بانَس منٛز آب۔ ہتو یِمو دوٚپ نا گرِ سنیر چھُ یوٚت تام۔ ییٚتٮ۪ن ناو، تیٚلہِ؟ ییٚتٮ۪ن ناو، سُہ اوس ہوتٮ۪ن یہِ ڈوزرن دیُت دۄب، یَتھ منٛز وُترٕ موٗد سُہ لڑکہٕ۔ تٔتھۍ منٛز چھِ آز سٲری کران سرٛان۔ لگہِ یا وۄنۍ تہِ۔ پَکھ ژٕ توٗرۍ۔ وُترٕ مورُک لڑکہٕ آز مارِ مےٚ۔ نا، ژٕ نہ مَر۔ پَکھ اگر مَرکھ تہِ، مےٚ ہاو لارِ حِصہٕ وٕنکٮ۪ن۔ ہتا جلدی مَر۔ ترٛٹھ چھے، ترٛٹھ چھے۔ مےٚ نہ کِہیٖنۍ چھُنہٕ، حِصہٕ کیٛاہ لارِ؟ شمپوٗ وَن یُکُن، بہٕ دِمہٕ جلدی شمپوٗ۔ ییٚتہِ چھَس سرٛان کٔرِتھ۔ ترٛاو آب۔ وال وول۔ بہٕ ہا مَرٕ۔ ناو نو وال کَلہٕ۔ ژےٚ چھیا پتہ مےٚ ہا پھوٚٹ کلہٕ۔ ژےٚ چھیا پتہ برونٛٹھ ٲسۍ یِتھ کٔنۍ کنزس منٛز دانہِ مُنان تَمہِ وۄتھیو صابن، وۄتھیو۔ وٕچھو، نو یَتھ تہِ ترٛاو، پانس تہِ ترٛاو آب۔ دوٚپمَے وٕچھ، یہِ گوٚو پان ٹھنٛڈ گژھُن۔ وۄنۍ چھُنہٕ مےٚ گرم۔ وۄنۍ ٲسۍ تَن پٮ۪ٹھٕ 50 ڈگری۔ وۄنۍ نیٖتَن مےٚ یِتھَے کٔنۍ، ترٛٲیتَن مےٚ سعودی عرب۔ رَٹھ وۄتھ پان، وۄنۍ آسٮ۪کھ 5 مِنٹہِ بعد دِوان بہٕ۔ اَدا کیٛاہ؟ چٲنی درٛیو۔ تہٕ بہٕ ہا گوس تیوٗت ٹھنٛڈ، یَتھ نہ حدٕے، بہٕ ہا گوس گرم۔ یہِ ہاو ٹھنٛڈ، مےٚ ہا ژٔج گرمی پرمی مازٕ وَلہٕ منٛز۔ ژَل وَ۔ سورُے گرمی، پان چھُ اگر زیادٕ سرٛان آسی نا کَرُن، ژٕ ٲسۍ وَنان مےٚ۔ کیٛازِ؟ بہٕ نِمَتھ ژٕ پانَس سۭتۍ۔ او، لَگیو یوٚتام نہٕ مارَکھ، توٚتام بیٚہما۔ تہٕ ژٕ ژھٕنکھ مےٚ تٔتھۍ کۄلہِ، یَتھ منٛز سُہ ڈوزرَس منٛز چھُ گوٚمُت اَکھ۔ تی چھُس نا بہٕ تہِ یَژھان۔ پَکھ، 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 ژَلو۔ بہٕ تہِ لَگاوو ڈوٗنۍ زٕ۔ لَگاے کھا؟ مےٚ باسان۔ تَلہٕ لَگاو، تَلہٕ اَتھو، لَگاو۔ اَتھَس لَگاو ڈوٗنۍ زٕ، ژےٚ باسیو یہِ کَرِ پانَس رَبَے، ہوٚتَس آوُس سرٛان کٔرِتھ۔ تو مَلا، اگر أنٛدرۍ کِنۍ دِمہوے نا نظر۔ بہٕ حظ ژَلہٕ بوٚٹھ۔ پھُٹھ آسی پھُٹھ۔ وَلہٕ، وَلہٕ وۄنۍ، وَلہٕ وۄنۍ، پَکھ وۄنۍ۔ مےٚ بوٗزے ییٚمہِ آبہٕ سۭتۍ چھُ ناگہٕ آبہٕ سۭتۍ رُت گژھان، گوٚو سو۔ ژٕ ہاو چھُکھ لگیو ناگہٕ آبہٕ سۭتی کرٛہنن۔ چھُکھ کرٛہنن، چھُکھ سورُے گژھان۔ وَلہٕ، وَلہٕ، ژَلو۔ پَکناو، یہِ پَکناو شمپوٗ اوٗرۍ۔ سٲنۍ کٔشیٖر چھِ گوٚبرا وادی۔ ییٚتہِ چھُ موسم، ییٚتیُک موسم چھُ، ییٚتہِ چھِ ژۄپہٕ۔ اَتہِ کیٛاہ گوٚوُے موسم مول؟ بہٕ ناو یِمے نہٕ اوٚتتھس۔ مےٚ کھالو۔ بہٕ ہا یِم بٔرِتھ اَتہِ۔ گوٚبرا۔ او۔ بہٕ مۄہَس بٔرِتھ۔ نو آکھ نا۔ اہن مُتھرو۔ چٲنی درٛسٕے بہٕ پٔتۍ کِنۍ، ژےٚ وٕچھان ژٕ کوٗتاہ بٔرِتھ آکھ۔ بہٕ ما یِمے ژےٚ نِش۔ اَدٕ ژٕ ما چھُکھ بیکھل؟ یہِ کیٛاہ گوٚو ترٛٹھ، یِتھ کٔنۍ ٲسۍ پایلٕز بٮ۪مار۔ وۄنۍ چھُسو ٹھیٖک۔ رابو چھے وٕنہِ تہِ لٲرِتھ، نو لگاو أتھۍ منٛز ڈُبکی زٕ۔ لگاو ڈُبکی زٕ، وٕنہِ چھے رب أتھۍ۔ او، ژٕ کیٛاہ بہٕ مارنایَکھ مےٚ ہو؟ ژٕ کیٛاہ بہٕ مارنایَکھ؟ نو مول ربے لٲرتھٕے وۄنۍ۔ یہِ نا چھُ رب، یہِ حظ چھُ سۄن۔ پَکھ ژٕ زانکھ بَڑٕ۔ اَدٕ سا پَکھ ژٕ بَلاے، پَکھ بَتہٕ کھٮ۪مو۔ او ترٛٹھ، یہِ کیٛاہ؟ لَباڑو لارے یَتھ۔ اور ناو مول، نو نلکہ، یہِ کیٛاہ چھُ ربہِ سۭتۍ ہے چھُ یہِ فان گوٚمُت پانس۔ گوٚبرا، مےٚ ناو چھَنہٕ، مےٚ کوٚر، مےٚ گرٛاے کوٚر، مےٚ پانس چھُنہ مےٚ گاش۔ کھال یہِ سویمنگ پوٗل ہیوٗ۔ یہِ نا ترٛٲے، یہِ ہنا چھُ گُہیاب۔ گُہیاب ناو، یہِ ہا چھُ یِہوٚے آب گوٚمُت گرم۔ ہتا ترٛٹھ چھےٚ، یہِ کیٛاہ؟ روز تَل کُن، روز تَل کُن۔ کیٛاہ کوٚرُتھ؟ رب چھُسی نہ تُلان نوٚو۔ نہ، یہِ گٔیا رب تُلٕنۍ، ژےٚ مےٚ دٮ۪ل تُلِتھ۔ روز یِتھَے پٲٹھۍ۔ وارٕ وارٕ ترٛٲیزِ، وارٕ وارٕ، جٔگۍ جٔگۍ۔ ہتا کرنی آو حرکت، ہتا کرنی۔ وٕچھ مول، ٹھنڈی آسہِ مٔنٛزۍ میلیمٕژ۔ ناگَس پٮ۪ٹھ کۄس ٹھنڈی میلی ژےٚ؟ میلیو ٹھنڈی؟ مےٚ ہا گوٚو مٕتھٕر تام اوٚدُر۔ تَلہ، تَلہ، ژٕ کیٛاہ با چھُکھ بدلہِ حظ کھوٚر؟ کر۔ تھٔر، بہٕ ہا کر سُہ سُے تہِ تَمہِ نِش۔ گرم چھُنہ باورا، گرم چھُنہ، دَزان۔ بوزِ مول چھُ بِہِتھ نلکس تل نیٚچوٗ۔ دَزان چھُ، دَزان۔ کَژھن کر سرٛکھ کَژھن۔ تِمن ہا گوٚو۔ مے سارنٕے کَژھن، مے أنٛگجہِ کَژھن تہِ گوٚو سرٛکھ۔ مگر شہلُن کیٛاہ با چھُ یِوان؟ بہٕ ما سیٚدیوس پِشابس منٛز، ہوٚتٮ۪ن جلد بٲزی منٛز نا آو مےٚ اَتھی سرٛکھ۔ بہٕ تَلہ اُکُن روز، ژےٚ ہا چھُے اوسمُت پِشاب لٲرِتھ یہِ۔ اَدٕ ترٛٹھ چھے۔ چٲنی درٛاو پِشاب لٲرِتھ۔ لیٹریٖن منٛز چھُس۔ یہِ کیٛاہ پِشاب لٲرِتھ؟ یہِ ترٛوومُت ہُہ عبدالرشیٖد مےٚ گُہہ اَتھ، یا گُہہ پِشاب ترٛوومُت اَتھ کھَہَس۔ اے عبدالرشیٖدا پیوٚو یہِ سُہ تشریٖف ؤسِتھ، ییٚمہِ تشریٖف کِنۍ سُہ کوٚرُتھ۔ بہٕ نا لاگے اَتھ۔ ہے، مٔکریا۔ مےٚ زن کٔرنی یو دود ژےٚ۔ نو۔ سرٛان کرنہِ اوسُکھ پانے گوٚمُت، دب تہِ دیُتُتھ پانے۔